اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ یہِ چھُ کلاس تھٲڈ، سبجکٹ چھُ اردو۔ آز کرو أسۍ، أسۍ ٲسۍ دو حرفی جوڑ کران، آز کرو سے حرفی جوڑ۔ سوال چھُ اَسہِ کِتابہِ منٛز، یَتھ منٛز چھُ دو حرفی جوڑ یِمو دیُتمُت۔ اَسہِ چھُ بَناوُن، اَتھ ترٛاوُن بیٚیہِ اَکھ اَکھ حرف سۭتۍ، سے حرفی جوڑ چھُ بَناوُن۔ دو حرفی جوڑ چھُ یِمو دیُتمُت: جیم الف جا، سین واو سو، دال واو دو، نون رے نر، سین رے سر، بے الف با، میم دال۔ یِمن چھِ اَسہِ آز بَناوو أسۍ تین حرفی جوڑ، سے حرفی جوڑ چھِ اَتھ منٛز ہٲیِتھ۔ جیم الف، اَتھ ییٚلہِ ترٛیٚیِم حرف أسۍ ترٛاوو سۭتۍ، ییٚکیٛاہ ترٛووُس جیم الف نون، بَنیٛاو جان۔ سین واو چیم ترٛووُس سۭتۍ، سین واو چیم بَنیٛاو سوچ۔ دال واو، دال واو الف ترٛاووس سۭتۍ، اَتھ بَنیٛاو دوا۔ نون رے، نون رے میم نرم۔ سین رے، سین رے خے سُرخ۔ بے الف، بے الف لام بال۔ میم دال، میم دال ہے مُدا۔ بَنٲے اَسہِ سے حرفی جوڑ۔ اَتھ منٛز چھُ ژورَن حرفَن ہُنٛد تہِ ہٲیِتھ اَسہِ کِتابہِ منٛز سوال۔ أسۍ بَناوو آز ترٛٮ۪نٕے حرفَن ہُنٛد۔ جیم الف نون جان، سین واو چیم سوچ، دال واو الف دوا، نون رے میم نرم، سین رے خے سُرخ، بے الف لام بال، میم دال ہے مُدا۔ آز بَناوو أسۍ سے حرفی جوڑ، پَتہٕ چھُ بَناوُن اَسہِ ژورَن حرفَن ہُنٛد اَمہِ پَتہٕ۔ باقی والسلام۔